پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آج کا ہمارا موضوع ہے ہوا، یعنی سبق نمبر 11، صفحہ نمبر 63۔ پہلے ہم اس کو پڑھنے کی کوشش کریں گے۔ پیارے بچو، یہ جو سبق ہے، یہ تقریباً چار صفحات پر مشتمل ہے، اس لیے اس کو میں نے تین حصوں میں تقسیم کیا ہے۔ آج ہم اس کا پہلا حصہ پڑھنے کی کوشش کریں گے۔ سنیے، غور سے سنیے۔ اجزا، آمیزہ، خاصیت، خارج کرنا، توانائی، مضر۔ ہوا۔ جب ہم سانس لیتے ہیں تو ناک اور منہ کے ذریعے ہوا ہمارے پھیپھڑوں میں داخل ہو جاتی ہے۔ ہوا کو ہم دیکھ نہیں سکتے، لیکن محسوس ضرور کر سکتے ہیں۔ اگر آپ فٹ بال کھیلتے ہوں تو آپ کو معلوم ہوگا کہ فٹ بال میں پمپ سے ہوا بھرنے کی ضرورت پڑتی ہے۔ اسی طرح سائیکل کی ٹیوب میں بھی ہوا بھری رہتی ہے۔ کیا آپ نے کبھی سوچا ہے کہ یہ ہوا کیا چیز ہے؟ ہوا کئی اجزا کا آمیزہ ہے۔ آکسیجن اور نائٹروجن اس کے دو اہم جز ہیں۔ زمین کے ارد گرد کی ہوا میں 21% آکسیجن اور 78% نائٹروجن گیس ہوتی ہے۔ ان کے علاوہ ہوا میں پانی کے بخارات اور گرد و غبار کے چھوٹے چھوٹے ذرے بھی پائے جاتے ہیں۔ ایک اور گیس کاربن ڈائی آکسائیڈ بھی ہوا میں شامل ہوتی ہے، البتہ اس کی مقدار بہت ہی کم ہوتی ہے۔ آکسیجن زندہ رہنے کے لیے سب سے زیادہ ضروری ہے۔ سانس لیتے وقت یہ گیس پھیپھڑوں میں پہنچ کر خون میں جذب ہو جاتی ہے اور خون کی گردش سے یہ آکسیجن ہمارے جسم کے ہر ایک حصے تک پہنچ جاتی ہے۔ آکسیجن ہمارے جسم میں غذا کو بدن کا جز بناتی ہے، یہ ہمارے جسم میں گرمی پیدا کرتی ہے۔ پیارے بچو، اس سبق میں پہلے جو الفاظ دیے گئے ہیں، پہلے ہم ان کا معنی لکھیں گے تاکہ آپ کو یہ سبق سمجھنے میں آسانی ہو جائے گی۔ اجزا، اجزا سے مراد حصے۔ آمیزہ، آمیزہ سے مراد گھول، یا آپ یہ بھی لکھ سکتے ہیں مکسچر۔ اسی طرح خاصیت، خاصیت سے مراد وصف یا تاثیر۔ اسی طرح خارج کرنا، باہر نکالنا۔ توانائی، طاقت۔ توانائی، طاقت یا قوت بھی آپ لکھ سکتے ہیں۔ مضر، مضر سے مراد نقصان پہنچانے والا۔ نقصان پہنچانے والا۔ پیارے بچو، یہ تھے الفاظ معنی۔ جب ہم سانس لیتے ہیں، ٹاٹھیو جگرو، ییٚلہِ أسۍ شاہ والان تہٕ کھالان چھِ، تو ناک اور منہ کے ذریعے ہوا ہمارے پھیپھڑوں میں داخل ہو جاتی ہے۔ ییٚلہِ أسۍ کٲشِر پٲٹھۍ وَنہٕ بہٕ تۄہہِ، کٲشِر پٲٹھۍ سَمجھو، ہوا چھُ سُہ چیٖز یُس سانہِ زِندٕ روزنہٕ خٲطرٕ سٮ۪ٹھاہ ضروٗری چھُ۔ ہوا بغٲر ہٮ۪کو نہٕ أسۍ ٹاٹھیو جگرو زِندٕ روٗزِتھ۔ تہٕ مگر ییٚلہِ أسۍ شانٛش نِوان چھِ، أسۍ ہسا چھِ نَسہِ کِنۍ ناک، ناک کَتھ وَنان؟ اَکھ گوٚو ناک، بیٛاکھ گوٚو منہ۔ ناک اور منہ، نستہِ تہٕ ٲسہٕ کِنۍ چھِ أسۍ یہِ ہوا نِوان، یُس زَن سانٮ۪ن پھیپھڑن منٛز دٲخل سپدان چھُ۔ پھیپھڑٕ چھُ اکھ عضو اکھ۔ یہِ چھُ اکھ عضو اکھ جگرُک، اکھ تان اکھ، تان، عضو گوٚژھ تان۔ یُس زَن یہِ ہوا اَپٲرۍ وَسان چھُ، دٲخل گژھان چھُ، لیکن ہم ہوا کو دیکھ نہیں سکتے، لیکن محسوس ضرور کرتے ہیں۔ پیارے بچو، تۄہہِ سمجھاو بہٕ یِتھ پٲٹھۍ۔ بہٕ نِمہٕ، یہِ چھُ اکھ کُل اکھ۔ یہِ چھُ اکھ کُل اکھ۔ مثال کے طور پر ہم ہوا دیکھ نہیں سکتے ہیں۔ أسۍ چھِنہٕ ہوا ہٮ۪کان وٕچھتھٕے کینٛہہ، البتہ محسوس کرتے ہیں۔ مثال کے طور پر یہِ چھُ کُل۔ کُل نہ چھُنہٕ، یہِ چھُ لٔنٛڈ۔ وۄنۍ گوٚو یَتھ منٛز ما ہٮ۪کہٕ بہٕ کُل پٲدٕ کٔرِتھ۔ البتہ تۄہہِ سمجھاو بہٕ یہِ زِ ییٚتہِ نہٕ تۄہہِ یہِ چھُ کُل۔ بہٕ زَن دِمہٕ یَتھ پھۄکھ مثال کے طور پر۔ یہِ چھُ وٕنکیٚنَس، اَتھ چھُنہٕ کانٛہہ گنٛدَن گژھان۔ کیٛاہ باسیو تۄہہِ؟ تۄہہِ آوٕ ہوا اَتھِ؟ نہ، ہوا آو نہٕ اَتھِ کینٛہہ، بلکہِ محسوٗس چھُ گژھان۔ تُہۍ وٕچھِو، یہِ چھُ ہُہ کیٛاہ اَلان، یعنی یہِ چھُ گوٗر گوٗر کران، یہِ چھُ پَنتُے چھُ نَژان، یعنی أسۍ چھِ ہٮ۪کان ہوا وٕچھِتھ کینٛہہ، بلکہِ چھِ أسۍ ہٮ۪کان ہوا محسوٗس کٔرِتھ۔ یعنی ہوا، یُس أسۍ ہوا چٮ۪وان چھِ پھیپھڑن ہٕنٛدِ ذٔریعہٕ، یہِ ہوا چھِنہٕ أسۍ ہٮ۪کان وٕچھِتھ کینٛہہ۔ ٹاٹھیو جگرو، أسۍ نِمو، تُہۍ ترٛٲوِو کُلٮ۪ن کُن نظر، یا مکایہِ کُلِس کُن ترٛٲیِو نظر، یا کرٛمہِ کُلِس کُن، یا دانٮ۪س کُن ترٛٲیتو نظر، کُنہِ تہِ چیٖزَس کُن، یِتھ پٲٹھۍ ہوا آسان چھُ، اَسہِ چھُنہٕ یِوٲنی یہِ اَتھِ کِہیٖنۍ، کیٛازِ نہ چھُ اَتھ رنٛگ، نہ چھُ اَتھ مُشُک۔ ہاں، اَسہِ لَگہِ ہے پَتہ ہُہ کیٛاہ آو وۄزُل، مگر اَتھ چھُنہٕ رنٛگٕے، نہ چھُ اَتھ مُشکُے، تہٕ نہ چھُ یہِ تیُتھ چیٖزا، سولِڈ چیٖزا، یُس زَن ٹھوس چیٖزا، یُس زَن اَسہِ اَتھِ یی ہے، کٔنۍ چھِ یِوان اَسہِ اَتھِ، کُل چھُ یِوان اَسہِ اَتھِ، مگر یہِ ہوا چھُنہٕ ٹچ، بلکہِ محسوٗس، مطلب گوٚو، اَسہِ چھُ باسان کُل چھُ نَژان۔ اَسہِ چھُ باسان لٔنٛڈ چھِ نَژان، یہِ گوٚو ٹاٹھیو جگرو، یعنی محسوٗس چھِ أسۍ ہٮ۪کان یہِ کٔرِتھ، نہ کہِ وٕچھِتھ چھِنہٕ ہٮ۪کان کینٛہہ۔ تقریٖباً آسیو تۄہہِ سمجھ آمُت یِتھ پٲٹھۍ کہِ محسوٗس کیٛاہ گوٚو تہٕ وٕچھُن کیٛاہ گوٚو۔ اگر آپ فٹ بال کھیلتے ہوں، ٹاٹھیو جگرو، فٹ بال چھُنہٕ ییٚتٮ۪تھ میسر کینٛہہ۔ اگر تُہۍ فٹ بال ٲسِو گِنٛدان، اگر آپ فٹ بال کھیلتے ہوں تو آپ کو معلوم ہوگا کہ فٹ بال میں پمپ سے ہوا بھرنے کی ضرورت پڑتی ہے۔ تۄہہِ آسیو وٕچھمُت، یُس یہِ فٹ بال چھُ، اَتھ منٛز چھُ اکھ بلیڈر اکھ آسان۔ یا تُہۍ چھِو سایکل چلاوان، سایکل چھِو نا چلاوان تُہۍ؟ آز چھُو تۄہہِ سایکل ہیٚچھمُت ساروِیو، تُہۍ چھِو سایکل چلاوان۔ اَتھ سایکلَس ییٚلہِ تُہۍ کھسان، اَتھ منٛز کیٛاہ آسان؟ اَتھ ٹٲرَس منٛز آسان اَکھ ٹیوٗب اَکھ، چاہے فُٹ بال آسہِ، چاہے سایکل آسہِ، اَتھ چھِ پٮ۪وان اَسہِ ضروٗرت کَمہِ سۭتۍ؟ اَتھ چھِ أسۍ پمپ سۭتۍ بَران، پمپ سۭتۍ پٮ۪وان چھُ اَسہِ ہوا بَرنٕچ اَتھ ضروٗرت ٹاٹھیو جگرو۔ مگر یہِ ہوا چھُنہٕ اَسہِ یِوان اَتھِ کینٛہہ، یہِ ہوومو مےٚ تۄہہِ، ہوا چھُنہٕ یِوان اَتھِ کینٛہہ، بلکہِ محسوٗس چھِ کران۔ اسی طرح سائیکل کی ٹیوب میں بھی ہوا بھری رہتی ہے۔ یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ زَن فُٹ بال تُہۍ گِنٛدان چھِو، اَتھ فُٹ بال ٲسۍتَن یا والی بال ٲسۍتَن، اَتھ چھُ تۄہہِ ہوا پٮ۪وان ضروٗرت۔ یِتھَے پٲٹھۍ ییٚلہِ تُہۍ سایکلَس پٮ۪ٹھ چھِو، اَتھ ٹیوٗبَس منٛز تہِ چھُ پٮ۪وان ٹاٹھیو جگرو ہوا بَرُن۔ کیا آپ نے کبھی سوچا کہ یہ ہوا کیا چیز ہے؟ کیٛاہ تۄہہِ چھُوا زانٛہہ سوٗنٛچمُت، یہِ ہوا چھُ کانٛہہ چیٖز، یہِ کیٛاہ چیٖزا چھُ؟ ہوا کئی اجزا کا آمیزہ ہے، لیکن یہ ہوا جو ہے، یہ کئی اجزا کا، یعنی یہِ چھُ کینٛہہ اجزا، یعنی اَتھ منٛز چھُ کینٛہہ حصہٕ۔ یہِ چھُنہٕ کُنُے کینٛہہ، یہِ چھُنہٕ کُنُے کینٛہہ، یعنی اَتھ منٛز چھِ کینٛہہ جُز، اجزا، یعنی اجزا کیٛاہ گوٚو؟ یعنی اَتھ منٛز چھِ کینٛہہ جُز، جُزُک جمع گوٚو اجزا۔ آکسیجن اور نائٹروجن اس کے دو اہم جز ہیں۔ اَتھ منٛز چھِ زٕ جُز، یعنی زٕ اہم حصہٕ۔ أکِس چھِ وَنان آکسیجن، ساینس منٛز تۄہہِ پوٚرمُت۔ یِتھَے پٲٹھۍ بیٚکِس چھِ وَنان کیٛاہ؟ نائٹروجن، یعنی آکسیجن تہٕ نائٹروجن۔ یِم چھِ زٕ گیس، یِم تہِ چھِ زٕ گیس، مگر یِم چھِ زٕ، یعنی یِم چھِ اَمہِ ہوہٕکۍ زٕ خاص جُز۔ یعنی ہوا چھُ واریاہ، یعنی آمیز، واریاہن اجزاہن ہُنٛد آمیز، لہذا چھُ آکسیجن تہٕ نائٹروجن، یہ اس کے دو اہم جز ہیں۔ ٹاٹھیو جگرو، یِم چھِ اَمِکۍ زٕ اہم حصہٕ، جُز گٔے حصہٕ، یعنی یِم چھِ زٕ اہم حصہٕ۔ زمین کے ارد گرد کی ہوا میں 21% آکسیجن اور 78% نائٹروجن گیس ہوتی ہے۔ دَپان، مگر یُس یہِ سون زٔمیٖن چھُ، یَتھ زٔمیٖنَس أنٛدۍ أنٛدۍ چھِ کُلۍ کُلۍ، دَپان، یُس اَتھ کُلۍ کُلۍ، اَتھ أنٛدۍ أنٛدۍ چھُ ہوا، ہوا چھُ پرٛٮ۪تھ جایہِ ٹاٹھیو جگرو، یعنی کانٛہہ تہِ جاے چھُنہٕ سُہ، اگر کُنہِ جایہِ معموٗلی زَدٕ چھُ، کانٛہہ ہوا، یعنی کانٛہہ پیوٗنٛت چھُ، کُنہِ جایہِ چھُ کُلِس منٛز زَدٕ آسان، کانٛہہ وُل چھُ، کانٛہہ ہۄدٕ چھُ، اَتھ منٛز تہِ چھُ ہوا۔ دَپان، ہوا ہسا چھُ پرٛٮ۪تھ جایہِ۔ دَپان، مگر یُس یہِ زٔمیٖنَس أنٛدۍ أنٛدۍ یہِ ہوا چھُ، یُس یہِ ہوا چھُ، اَتھ منٛز ہسا چھُ کیٛاہ؟ 21% آکسیجن۔ کوٗتاہ چھُ؟ یعنی یُس زَن یہِ آکسیجن چھُ، یہِ آکسیجن چھُ 21%۔ کیٛاہ چھُ؟ آکسیجن چھُ 21%۔ بیٚیہِ یُس یہِ کیٛاہ چھِ وَنان اَتھ، نایٹروجن چھُ، نایٹروجن چھُ ٹاٹھیو جِگرو 78%۔ کوٗتاہ؟ 78%۔ تَمیُک مطلب تۄہہِ چھُ یِتھ پٲٹھۍ سَمجھ، فیٖصد مطلب کیٛاہ گوٚو؟ مثال کے طور پر تۄہہِ چھُ 100 رۄپیہِ، یِتھ پٲٹھۍ وَنہٕ بہٕ تۄہہِ، تۄہہِ چھُ 100 رۄپیہِ مثال کے طور پر۔ دَپان أمۍ 100% چھِ یِوان 100 منٛز کَڑنہٕ۔ گوٚو، اگر 100% ہوا چھُ، اَتھ 100% ہواہَس منٛز کُس کُس حِصہٕ کَمیُک چھُ؟ مثال کے طور پر دَپان آکسیجنَس چھُ 21%۔ وٲتۍ تہٕ 100س 21۔ تِمو 100 منٛز 21، تَتہِ کیٛاہ روٗد؟ 10ن والو 1 تہٕ 9، 9 نَے 2 تہٕ تَتہِ کیٛاہ روٗد تیٚلہِ؟ 7۔ تَمیُک مطلب گوٚو 79، 79% چھُ باقٕے یعنی حِصہٕ۔ اَمہِ 79 منٛز چھُ اَسہِ 78% ٹاٹھیو جِگرو کیٛاہ؟ نایٹروجن۔ نایٹروجن۔ یہِ نہ وٲلۍ تو یہِ، اَتہِ کوٗتاہ روٗد؟ تَتہِ روٗد 1%۔ تِمو 79 تہٕ 21 گٔے تیٚلہِ کیٛاہ؟ 99۔ تِمو منٛز 9ن والو 8 تہٕ 1 گوٚو، اَتہِ روٗد 1% یُس چھُ، سُہ چھُ باقٕے، یعنی سُہ چھُ کاربن ڈاے آکسایڈ۔ مٲنۍ تو تیٚلہِ تُہۍ باقٕے یِم جُز چھِ، تِم چھِ باقٕے فیٖصد۔ تَمیُک مطلب گوٚو، زیادٕ چھُ سٲنِس یَتھ ہواہَس منٛز کیٛاہ؟ نایٹروجن تہٕ 21% چھُ آکسیجن۔ ان کے علاوہ ہوا میں پانی کے بخارات اور گرد غبار کے چھوٹے چھوٹے ذرے بھی پائے جاتے ہیں۔ دَپان اَمہِ علاوٕ ہسا چھُ اَکھ گوٚو نایٹروجن، بیٚیہِ چھُ آکسیجن، بیٚیہِ ہسا چھُ اَمہِ علاوٕ یعنی کَتھ اَتھ ہواہَس منٛز کیٛاہ؟ پانی کے بخارات۔ بخارات کیٛاہ گٔے؟ یعنی بخارات گوٚو دھواں، بخارات گوٚو یعنی باپ، بۄہ جِگرو، یَتھ أسۍ باپ وَنان چھِ، بۄہ۔ تہٕ دَپان یہِ تہِ بیٚیہِ چھُ گرد غبار۔ تُہۍ وٕچھِو ہوا، اگر تۄہہِ یِتھ پٲٹھۍ یی نہٕ سَمجھ کِہیٖنۍ، تُہۍ کٔرۍزیو کٲم، تُہۍ ترٛٲیزیو کَمرَس منٛز بیٹری۔ کَمرَس منٛز ییٚلہِ تُہۍ بیٹری ترٛٲیِو، تُہۍ وٕچھزیو بیٹری یا آفتاب، کُنہِ ساتہٕ چھُ آسان اَسہِ دارِ کِنۍ، یعنی کُنہِ ساتہٕ آسان وُل یا دٲر آسان یَلہٕ، پَتہٕ چھُ آفتاب لایٹ پٮ۪وان، تُہۍ چھِو وٕچھان کۭتیٛاہ ذرات چھِ اَمہِ ہوا مٔنٛزۍ آسان۔ تِم نِکۍ نِکۍ ذرات چھِ آسان، واریاہ ذرات آسان چھِ۔ دَپان اَکھ ہسا چھُ اَتھ ہواہَس منٛز آسان آبٕکۍ ذرات، آبی بخارات تہِ، بیٚیہِ چھُ آسان کیٛاہ؟ گرد و غبار کے چھوٹے چھوٹے ذرے پائے۔ دَپان ایک اور گیس کاربن ڈائی آکسائیڈ بھی ہوا میں شامل ہے۔ دَپان بیٚیہِ ہسا چھُ اَمہِ، اَکھ گوٚو 21% آکسیجن، بیٚیہِ گوٚو 78% نایٹروجن۔ دَپان بیٚیہِ ہسا چھُ اَمہِ علاوٕ بیٛاکھ چیٖز اَکھ، کاربن ڈائی آکسائیڈ، کاربن ڈائی آکسائیڈ۔ کاربن ڈائی آکسائیڈ ہسا چھُ اَتھ منٛز اَکھ گیسا اَکھ، کَتھ منٛز؟ اَتھ ہواہَس منٛز۔ مگر کاربن ڈائی آکسائیڈ یُس چھُ، اس کی مقدار بہت کم ہوتی ہے۔ کاربن ڈائی آکسائیڈ یعنی یُس زَن چھُ، کاربن ڈائی آکسائیڈٕچ مقدار چھِ واریاہ کم۔ اگر کاربن ڈائی آکسائیڈٕچ مقدار آسہِ ٹاٹھیو جِگرو کیٛاہ؟ یعنی یوٗتاہ یہِ آکسیجن چھُ، یوٗتاہ یہِ نایٹروجن چھُ، تیٚلہِ ہٮ۪کون أسۍ ٹاٹھیو جِگرو، یعنی تیٚلہِ روزِ سون ماحول سیوٚد کینٛہہ۔ نایٹروجن یُس یہِ کاربن ڈائی آکسائیڈ چھُ، یہِ گوٚو دٕہ، یعنی گاڑیو منٛز چھُ نیران یا فیکٹریو منٛز چھُ نیران، اَتھ چھِ وَنان کیٛاہ؟ کاربن ڈائی آکسائیڈ۔ کاربن ڈائی آکسائیڈ چھُ اگر زیادٕ آسہِ، تیٚلہِ چھُ مُضِر۔ تَوَے چھُ سانیو مٲہِرو ووٚنمُت، تَوَے چھُ سون ساینس وَنان زِ کُلۍ لٲگِو زیادٕ، تِکیٛازِ کُلیو نِش نہ گژھِ آکسیجن اَسہِ سٮ۪ٹھاہ سٮ۪ٹھاہ حٲصِل، کاربن ڈائی آکسائیڈٕچ مقدار روزِ برقرار۔ نَتہٕ اگر اَسہِ گاڑِ، کارخانہٕ، فیکٹری زیادٕ گٔے، اَسہِ کُلۍ کم کٔرۍ، اَسہِ کُلۍ ژٔٹۍ، اَسہِ کُلٮ۪ن ہُنٛد یعنی خۄدا دِیِن نجات، یعنی بے تحاشا کٹاو کوٚر، تیٚلہِ ہسا نیرِ نتیٖجہٕ، کاربن ڈائی آکسائیڈ گژھِ زیادٕ، أسۍ ہٮ۪کو نہٕ تیٚلہِ کینٛہہ۔ یُس زن أسۍ آز باسان چھِ، آز چھِ زیادٕ دمٕچ بٮ۪مٲرۍ۔ تُہۍ ٲسِو وٕچھان، شاش کھالن والُن چھُ گژھان ٹاٹھیو جِگرو واریاہ ووکھٕ، یا باقٕے باقٕے مُضِر اثرات چھِ وٕنکیٚنس پیٚمٕتۍ سٲنِس۔ یہِ چھُ یی کہِ اِنسانن لٔگۍ بے تحاشا یعنی جنگلات ژَٹٕنۍ، ییٚمیُک نتیٖجہٕ اَسہِ درٛاو زِ جنگلات ییٚلہِ ژٔٹۍ، اَسہِ گوٚو کاربن ڈائی یعنی آکسیجن لیول گژھِ کم، یُس زن آکسیجن سانہِ زِندٕ روزنہٕ خٲطرٕ، سانہِ آکسیجن زندہ رہنے کے لیے سب سے زیادہ ضروری ہے۔ سانس لیتے وقت یہ گیس پھیپھڑوں میں پہنچ کر خون میں جذب ہو جاتی ہے، لیکن یہ جو آکسیجن ہے، یہ زیادہ یعنی زندہ رہنے کے لیے سب سے زیادہ ضروری ہے۔ یعنی ٹاٹھیو جِگرو، یُس یہِ آکسیجن چھُ، آکسیجن بغٲر ہٮ۪کو، تُہۍ کٔرتو نَستہِ تہٕ ٲسَس تھوٚپ۔ اگر تُہۍ نَستہِ تہٕ ٲسَس تھوٚپ کٔرِو 2.5 مِنٹَن، مےٚ باسان 2.5 مِنٹ کَمٕے تہِ ما، اِنسان ہیٚکہِ مٔرِتھ۔ گویا اگر آکسیجن اَسہِ واتہِ نہٕ جسمَس منٛز کینٛہہ، آکسیجن چھُ تیوٗت ضروٗری زِ آکسیجن بغٲر ہٮ۪کو نہٕ أسۍ ٹاٹھیو جِگرو زِندٕ روٗزِتھ کینٛہہ۔ یِم چھِ واریاہ چیٖز کہِ یِتھ پٲٹھۍ آب چھُ ضروٗری، آب بغٲر تہِ ہٮ۪کو نہٕ أسۍ زِندٕ روٗزِتھ کینٛہہ۔ یعنی اللہ تعالیٰ ہَن چھِ یہِ زٔمیٖن بنٲومٕژ، اَتھ پٮ۪ٹھ چھِ کُلۍ کُج تھٲومٕتۍ، اگر یہِ زٔمیٖن تہِ آسہِ، أسۍ ہٮ۪کو نہٕ۔ یِتھَے پٲٹھۍ چھُ ہوا، یہِ آکسیجن، یہِ ہوا، نایٹروجن، کاربن، یعنی أمِس چھُ اللہ تعالیٰ ہٕے زانان، یہِ اللہ تعالیٰ ہَن چھِ یہِ کاینات بنٲومٕژ، أمۍ چھِ یَتھ منٛز یعنی 21% تھوٚونَس یعنی آکسیجن، 78% تھوٚونَس نایٹروجن، باقٕے تھوٚونَس کاربن ڈائی آکسائیڈ، باقٕے تھٲونَس آبی یعنی بخارات، أتھۍ پٮ۪ٹھ تھٲونَس یعنی گرد و غبار، یعنی کایناتَس منٛز یُس یہِ ماحول، یہِ تھوٚوُن ڈٔنٛجہِ۔ اگر اَتھ منٛز یِمو چیٖزو منٛز اَکُے چیٖز ڈَلہِ، تہٕ نامُمکِن چھُ سون یَتھ کایناتَس پٮ۪ٹھ روزُن۔ اس لیے گوٚو، آکسیجن ہسا چھُ پھیپھڑن منٛز واتان، پتہٕ چھُ یہِ خوٗنَس سۭتۍ جذب گژھان، مگر خوٗنَس سۭتۍ ییٚلہِ یہِ گردش کران چھُ، یہِ ہسا چھُ واتان سٲنِس جسمہٕ کِس پرٛٮ۪تھ کُنہِ حصس منٛز، یعنی پیٖنتِس پیٖنتِس تامَتھ۔ یِتھَے پٲٹھۍ دَپان، مگر آکسیجن ہمارے جسم میں گھسا کو بدن کا جز بنا کے یہ ہمارے جسم میں گرمی پیدا کرے۔ بیٚیہِ چھُ اللہ تعالیٰ ہن تھوٚومُت، یُس ہسا یہِ آکسیجن چھُ، یہِ ہسا چھُ سٲنِس جسمس منٛز بدنس یعنی اکھ غذا بناوان۔ بیٚیہِ ہسا چھُ ٹاٹھیو جگرو یہِ سٲنِس جسمس گرم تھاوان۔ یعنی تۄہہِ اوس سمجھ، یُس یہِ ہوا چھُ، یہِ آکسیجن چھُ یا کینٛہہ چھُ، یہِ چھُ یعنی واریاہن، یعنی یہِ چھُ آکسیجن یُس چھُ ہوا کئی اجزا کا آمیزہ، یعنی ہوا یُس چھُ، یہِ چھُ واریاہن یعنی اجزاہن ہُنٛد آمیز، لہذا یہِ چھُنہٕ کُنُے زوٚنُے کینٛہہ، اَتھ منٛز چھِ واریاہ جُز۔ ٹاٹھیو جگرو، یَتھ منٛز آو اَسہِ لفظ اکھ زٕ، مثال کے طور پر یَتَتھ آو اَسہِ گۄڈٕنیتھٕے اجزا، واحد تہٕ جمع۔ ٹاٹھیو جگرو، اجزا، اَسہِ زَن چھُ اجزا آو اَسہِ لفظ۔ اجزا کیٛاہ گوٚو؟ اجزا یُس زَن چھُ، اَتھ کیٛاہ سا گوٚو؟ اجزا چھُ جمع۔ اجزا۔ یِتھَے پٲٹھۍ اجزاہَس کیٛاہ یی تیٚلہِ واحد؟ جُز۔ یِتھَے پٲٹھۍ چھُ ٹاٹھیو جگرو بیٛاکھ، یَتھ منٛز آو بیٛاکھ اَسہِ بُخارات۔ بُخارات۔ بُخارات کیٛاہ یی تیٚلہِ؟ بُخارات چھُ جمع۔ بُخارات کیٛاہ یی تیٚلہِ؟ واحد بُخار۔ ٹاٹھیو جگرو، یہِ اوس اَسہِ أزیُک یعنی گۄڈٕنیُک حصہٕ اَمہِ ہَوہُک، تہٕ انشاءاللہ دوٚیِم حصہٕ پَرو أسۍ بیٚکِس سبقَس منٛز، تہٕ توٚتام تھٲیِو اجازت۔